السلام علیکم۔ آز پرناو بہٕ ترٛیٚیمہِ ہٕنٛدٮ۪ن بچن ماحول تھاوو صاف۔ بسم اللہ الرحمن الرحیم۔ پالیتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چھَنہٕ گلان تہٕ ہۄژان۔ یِم چھِنہٕ زٔمیٖنَس منٛز فصل وَونہٕ دِوان۔ یِمَن ہٕنٛدۍ دٔہۍ چھِ خطرناک، کُلۍ ژَٹَن وٲلۍ۔ ماحول کِتھ تھاوو صاف؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ کَرو کم۔ گوٚبرو، اَسہِ پوٚر راتھ گۄڈٕنیُک لیکچر، یَتھ منٛز اَسہِ پوٚر ماحول تھاوو صاف۔ آز چھِ اَمیُک أسۍ دوٚیِم دَپان، کَمہِ سۭتۍ چھُ ماحول آلوٗد گژھان، کِتھ پٲٹھۍ تھاوو أسۍ پَنُن ماحول صاف۔ یِم أسۍ پلاسٹِک تہٕ پالیتھیٖن بیگ چھِ، یِم نہٕ چھِ زٔمیٖنَس منٛز دُبراووکھ، یِم چھِنہٕ تَتہِ نہٕ ہۄژان تہٕ نہ چھِ یِم، یہِ ہا یہِ، سڑان۔ یِم چھِ تِتھی روزان زٔمیٖنَس منٛز، یِتھۍ یِم دُبراووکھ۔ یِمو سۭتۍ چھِنہٕ زٔمیٖنَس دِوان فصل وۄپدَن کِہیٖنۍ۔ یَتھ منٛز یَپٲرۍ یِم پالیتھیٖن لِفاف پٮ۪ن، بیگ پٮ۪ن، تَپٲرۍ چھِ زٔمیٖن بنجر گژھان، تَتھ منٛز چھُنہٕ فصل وۄپدان کِہیٖنۍ۔ اگر یِم زالوکھ، یِہُنٛد دُہ چھُ واریاہ خطرناک آسان۔ کُلۍ ژَٹَن وٲلۍ، یِم کُلۍ چھِ ژَٹان، ییٚتنَس چھُو تۄہہِ ہٲوِتھ، أکیٛاہ لوگمُت أمۍ یہِ کَٹَر تہٕ ژَٹان کُلۍ۔ دَپان کُلۍ مہٕ ژٔٹِو کینٛہہ، کُلۍ اگر أسۍ ژَٹو، تَمہِ سۭتۍ روزِ نہٕ سون ماحول صاف کینٛہہ، بلکہِ کیٛاہ پَزِ کَرُن؟ کُلۍ پَزَن اَسہِ زیادٕ لاگٕنۍ۔ اَسہِ پَزَن کُلۍ زیادٕ زیادٕ لاگٕنۍ، اَسہِ پَزِ نہٕ یِم ژَٹٕنۍ کینٛہہ۔ بیٚیہِ کَمہِ سۭتۍ روزِ سون ماحول صاف؟ یِم کارخانَن ہُنٛد تہٕ گاڑٮ۪ن ہُنٛد دُہ چھُ، یہِ چھُ اَسہِ کَم کَرُن۔ اَمے سۭتۍ بَچہِ سون ماحول آلوٗد گژھنہٕ نِش۔ آز چھُ سون ماحول واریاہ آلوٗد گوٚمُت۔ تہٕ یہِ وٕچھِو تُہۍ، آز کۭژاہ گرمی چھِ، روٗد چھُنہٕ پٮ۪وان کینٛہہ۔ ییٚمہِ ساتہٕ نہٕ روٗدٕچ ضروٗرت آسہِ کینٛہہ، تَمہِ ساتہٕ چھِ واریاہ زیادٕ روٗد پٮ۪وان۔ تہٕ یُس اَسہِ ییٚکیٛاہ شیٖن پیوٚو، کوٗتاہ نۄقصان گوٚو تَمہِ شیٖنہٕ سۭتۍ اَسہِ۔ سُہ تہِ پیوٚو وقتہٕ برونٛٹھٕے شیٖن۔ یہِ کیٛاہ وجہ چھُ؟ یہِ چھُ وجہ سون ماحول چھُ آلوٗد گوٚمُت۔ اَسہِ پَزِ اَمیُک اِنسانَن خیال تھاوُن، ہر کٲنٛسہِ فردَس، ہر کٲنٛسہِ پَزِ اَمیُک خیال تھاوُن۔ اَسہِ پَزِ پَنُن ماحول صاف تھاوُن۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ۔ اَسہِ پَزَن نہٕ لِفافَن ہٕنٛدۍ ڈیر، لِفافَن ہٕنٛدۍ زٔمیٖنَس منٛز ترٛاوٕنۍ کینٛہہ۔ اَسہِ پَزِ یِہُنٛد تعداد کَم کَرُن۔ پلاسٹِک چیٖز تہِ پَزَن اَسہِ کَم استعمال کَرٕنۍ۔ تہٕ یِم گاڑِ چھِ زیادٕ، پرٛانہِ گاڑِ زیادٕ دُہ ترٛاوان، یِمَن پَزِ بین لاگٕنۍ۔ اچھا بَچو، بِہِو خۄدایَس حوالہٕ، صُبحَس پَرو أسۍ باقی ہن۔